الحمد لله الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله أما بعد فقد قال الله تعالى في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رؤوف رحيم وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما بآواز بلند ربی الاول کی محبت کماؤ سری ثواب اللهم صل علی سیدنا محمد وعلى آله سیدنا محمد وصحاب سیدنا محمد وبارک وسلم بے ایک مرتبہ شوق سان سری اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم صلاة وسلاما عليك يا رسول الله صلاة وسلاما عليك يا حبيب الله
salatan wa salaman alayka ya khalil Allah wa ala alika wa ashabika ya shafi'ana yawm al-jaza. Amantu billahi sadaqallahu al-aliyyul azim wa sadaqa rasuluhu an-nabiyyul karimul amin wa ala alihi wa ashabihi ajmain. Allahumma ighfir dhunubana, Allahumma astur ayubana, Allahumma shara sudurana, Allahumma hafiz qulubana, Allahumma nawwir quburana, Allahumma nawwir qulubana, Allahumma yassir umurana, Allahumma hasil muradana, Allahumma tamim taqsirana, Allahumma tamim taqsirana, Allahumma najina mimman nakhafu ya khafiyal altab. Amin. Wa sallallahu ta'ala ala khayri khalqi Muhammadin wa ala alihi wa sahbihi ajma'in. Wajib al-ihtiram, qabil-e-qadr buzurgaan-e-deen-o-millat, naujawanaan-e-millat-e-islamiya, hasb-e-dastoor دورو نزدیک پر تشریف آنن والو، عقیدت مند خوش نصیب تباوکار مسلمانوں، عزیز بچوں، ارد نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ. وعلیکم السلام ورحمۃ اللہ. فجزاكم الله احسن الجزاء في الدنيا والآخرة. تمام حمد ثنا الله تعالى سنج ذات قدرت سکون يم وحده لا شريك ان اثار نے مسلمانن بے اک مرتبہ یت ماہ ربیع الاول کس گڈنکس جمعہس پٹ یکوٹ جمع گسن توفیق عنایت فرمو. حمد و ثنا پت بنن تہند تو میان طرف تعظیم تو توقیرن بے شمار درود و سلامن ہنس ڈل برزائت اقدس احمد مجتبی حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ہندس مبارک ترین ذاتس پہ. یت ماہ ربیع الاولس خاص اخ پن نسبت عالم اسلام اس اندر کہ یہ ماہ ربیع الاولس اندر شو بظاہرن یت عالم اس تشریف انمت اردہن ساسن عالمن ہن سردارن حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم. آج شکور دنیا اس اندر یت ماہ ربیع الاولس اندر تہندی ولادت کی من تذکر کرن ولادت کس ناوس پہ یوان مجالس منعقد کرن
ولادت کس ناوس پہ مجالسن ہند اہتمام کرن سیرت مبارک کے حوالے یوان کانفرنس منعقد کرن ایمن سارنی اجتماعاتن اندر کانفرنسن اندر محافلن اندر مجلسن اندر شو یوان بیان کرن ولادت باسعادت سیرت مبارک حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم امی ولادت باسعادت کے حوالے کورمت میں پات کن تہندس خدمت اندر واریہن جمعن اندر یہ گفتگو کہ کمی شان شوکت سان کمی عقیدت و احترام سان کمی شبدار طریق سبدو ولادت حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم تفصیل تہندس خدمت اندر عرض پات کن کورمت اگر تہ یاد پی پتمہ وری ماہ ربیع الاول کس آخری جمعہ پہ کیا اس تہندس خدمت اندر عرض کران بہس تہندس خدمت اندر عرض کران یل شہر عربس اندر تولد سپدو حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم عرب کے دستور مطابق آس دور دراز علاقوں پہ مستورات یوان خواتین یوان پتہ آس تم عربس اندر نو زائد بچن نوان دودھ چاون خاطر پرورش کرن خاطر دیکھ بھال کرن خاطر رچن خاطر تاکہ یمن مستوراتن میلے آت ایوز اجرت تو بیئے میلے یمن بچن تی صحت رنگ تی ماحول رنگ تی آب ہوا رنگ تی زبان رنگ تی اخ بہترین تمدن اخ بہترین کلچر سارے خواتین اور یوان امیر امیر گرانن اچان آسن والن ہندن بچن نیوان زالدارن ہندن سرمائی دارن ہندن نونحال بچن نیوان دود چاون خطر پرورش کرن خطر یلی حضرت عبد المطلب رضی اللہ تعالی عنہ حضرت آمینہ رضی اللہ تعالی عنہا سنگس دولت خانس نزدیک کان کی خاتون واتان اج سبدان معلوم ایشو مال رنگ یتیم امشن مول دنیا اندر بقید حیات کے تو یہ چیز مد نظر تھوت یم خاتون پوت ہیوان دراصل اس یہ بخت بیدار گسن لائق حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہ امس میج یہ سعادت
أمس يلن كهن بچه ات ميول پننس خاندارس ست مشوار کرت خالی اتو واپس گسن خود چو بہتر کہ اس نمون یہ مال یتیم بچه خبر شا اہند رنگ اہند توفیل ما گچ اشتی مود مود مقدر بیادار خیر یمن سارنی کتن پیٹ چھو میں پاک کن توہی سکی گفتگو کرمت یاد دہنی خطر مضمون تہندن ذہنن مز ین خطر یم مضمون بنیاد بناون خطر کر میں یم تمہیدی کلمات تہندس خدمت مز عرض ام پت چھو علماء کرام سیرت نگار بڑو بڑو محققین پنن پنن سیرت چن کتابن اندر یم روایات نقل کرمت یم روایات بتونجس خدمت اندر عرض کر اچھن زیادہ حوال دنچ ضرورت کین ایشو سیرت مبارک ٹاپک یس تہ تقریبا سیرت چن مایا ناز کتابن مز ہیکہ میلت اگر تہ تہ پان پریو پان مطالعہ کریو پنہ لائبریری قائم کریو پتہ گہرائی سان امن کتابن تہ مطالعہ کریو ام سارے روایات چھ سیرت چن کتابن اندر موجود یم علماء کرام تہ بروہ کن رود مت بیان کران یا روزن بروہ کن بیان کران حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا بیان کران فرماوان یل بہ گر پہ مکہ شریف کن گیس روان ام موجود کہ بت انن کان بچہ بت مس دود بہ رچن دیکھ بھال کرس پرورش کرس تاکہ زوری ادا گسن پت مے میل اجرت تو اس گس گرس کن رنگ مدد معاونت مگر امس اس بچار گھرک حال بد سے بدتر یعنی غربت اونٹن یہ سٹھا لاگر یہ ددی دیوان گر امس آس اڑجے اس بقایا روزم پن نیچو اسس عبد اللہ یہ اس راتس دہس ودان کاز وچھ خان اس ماج دود گرک حالات سٹھا تتر بتر غربت فاقہ امس اس حال سٹھا نوزک ام وز باقی خاتون یل آئی یمن اس تیز رفتار سوار یم واس حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہ سنج خود بروہ مکہ معظمس اندر یمو کر اتے یمن امیرن امیرن آسن والن زالدارن ہن بچہ حاصل تو یم درائی واپس حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہ لوگ ٹائم یواز ہنا چیری پہم باقی ساری معاملات یم عرض چھ آمت کرن یا یم میں تمہیدی طور عرض کر ون چھ حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا مجبور گسان کہ خالی اتو پنن شہر واپس گسن خالی اتو پنن گام واپس گسن خالی اتو پنن علاقہ واپس گسن تم کھو چھ بہتر کہ یمس یتیم بچسی کرو پرورش تاکہ اہندی برکت ما یہ اللہ تعالیٰ اس کے برکرم تو اس کے گسو منور تو مجلہ ام یلی بچ تول
حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا چھو فرماوان بیل وی واپس درائیس شباش مکہ معظمہ پر درائیس بوانے واپس پنن گام کن پنن علاق کن پن بستی کن مگر حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا چھو فرماوان یپر بہ پکان چھس یمہ علاقہ کن بہ پکان چھس یمو وتو بہ پکان چھس یمو بستیو کن بہ پکان چھس یمو دیہاتو پیٹھ بہ پکان چھس یمو جنگلو مز بہ پکان چھس یلی مین سوار اپر پکان چھ اگرچہ اوتامت اپر ددون اوس اگرچہ اوتامت اپر گرد وتان اوس اگرچہ اوتان اپر زمین نن اوس یل یہ مین سوار اوس امہ علاقہ مز پکان ات زمینس اوس امی وز یوان سبزار نیرت شباش ات اوس یوان سبزار نیرت یہ علاقہ اوس آباد گسان ات علاقس اوس نو یاون یوان ات علاقس اوس نو بامن یوان حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا چھ بیان فرماوان دپان یل بہ پنس امس گرس یا پن امس اوٹنی پیٹھ اس سوار کوچھ مز اوسم اردہن ساسن عالمینن ہن سردار محمد عربی صلی اللہ علیہ وآلہ وسلم پت اس راواں دوا پنس علاقس کن پن بستی کن اللہ اکبر فرماوان یم وٹ آس دچن کھور کن یوان تم کن آس امس بچس سلام کران بہس پنو کنو تمن کنن ہنزن سلامن ہنز آواز بوزان یتھے اوت نیہ حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ عنہ چھ بیان فرماوان دپان یل بہ مکہ پیٹھ درائیس پتہ اوسس پنن علاقہ کن پکان یم وٹہ اس کل یوان یم وٹہ اس یس یہ دچن کھوئی پتہ بروٹ کل یوان یمن کلن ہنز یم لنج آس جھکان پتہ آس جھکت امس تاج دار لا مکانس پیٹھ سلام سوزان بڑ بڑ ون میلاد کے محبت سبحان یہ امی ولادت با سعادت خوز امی ولادت با سعادت برکت حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ عنہا چھ بیان فرماوان دپان یل بہ ونہ یہ سفر کران کران گھر واتس یل بہ یہ سفر کران کران گھر واتس فرماوان بیل اندر چایس ات اوس میانہ گھر کستور ناپ خوشبو یوان یہ علاقہ اوس معطر گومت حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا سند گھر اوس منور گومت ات اوس نہ عطر چھکنچ ضرورت ات اوس نہ ارکہ گلاب چھکنچ ضرورت ات اوس نہ عطر استعمال کرنچ ضرورت ات اوس کستور ناپ خوشبو یوان ات اوس کستور ناپ خوشبو یوان ام سک اوس حلیمہ سند گھر ام سک اوس یہ علاقہ منور تو مجلہ گومت حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا چھ بیان فرماوان مے اوس پنن بچ حضرت عبداللہ رضی اللہ تعالی عنہ مے کیاز ون امس حضرت مے کیاز پور امس رضی اللہ تعالی عنہ اخ چھ وجہ علماء کرامو چھ لکھمت حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا سن گھر اوس پانچن بچن پر مشتمل کس بچ اس اخ اس یہ پان حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا بے اوس امس خاندار حضرت حارث بن عبدالعزا رضی اللہ تعالی عنہ بے اس من بچ ترے اخ اس کور حضرت شیمہ رضی اللہ تعالی عنہا
بیش زخان مال یمن زنیتی ایک سوسناو حضرت عبداللہ رضی اللہ تعالی عنہ بیش سوسناو حضرت زمرہ رضی اللہ تعالی عنہ یل نبی پاک صلی اللہ علیہ وآلہ وسلم پت بظاہرن ژتجی ورش عمر مز اعلان نبوت کور پچھیم پانچوائی بات آمت یمو چھو پانچوائی باتو اسلام قبول کرمت شباش یمو چھو پانچوائی باتو کلمہ معظمہ پرمت یم چھو صحابن اندر صحابیاتن اندر شامل سب دے میں حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ نا بیان فرماوان مے اس گڑے اخ اولاد دود جوان بس اکس اولاد گڑے دود دیوان مگر کہت سالی مد نظر تھاویت داوگ مد نظر تھاویت گرج گربت مد نظر تھاویت غذا اس نے پیوان یم چیز مد نظر تھاویت مے اس نو وچ کانن مز دودی مے اون یہ اولاد اس آسان رات اس دوہس ودان کیازی یل نو ماج درایا دودی امس بچس اس بچ لگان امس اس نو شکم سی سبدان یل نہ گورنکس اولادس دود ست یڈ آئے ون ان بیاخ اولاد ون چس دون بچن دود دن حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہ بیان فرماوان دبا یام یہ تاجدار لامکا صلی اللہ علیہ وآلہ وسلم میں دود چن خاطر پانس وشکان نزدیک نیو فرماوان اما ایم کے برکت گو میانن وشکان مز دود تیود پاد آخرسیم زبچ دود چوان بیش پت ہمسائے کے مز مز پنن بچن انان اے حلیمہ چچھے خدایان دود رنگ برکت کرمز سانن بچن تے آس مز مز دود داما داما دیوان نبی کریم صلی اللہ علیہ وآلہ وسلم ہندن ولادت کن برکاتن اندر حضرت حلیمہ رضی اللہ تعالیٰ نے بیان فرماوان یل بوائن گرواتس اسو اس مامون اسے چھاوج رچان ات پیٹ اس پنن گزار کران سون مشغل اس یتوی سون کام اس یتوی سون کار اس یتوی یمائی چھاوج اس رچان تو یمنی پیٹ اس پت پنن گزار نباوان حضرت حلیمہ رضی اللہ تعالیٰ نے بیان فرماوان ایک طرف اس امسات قحط سالی گاس کرچ باپت اس جانور حیران تو پریشان جانورن ہند مالک جب وال اس پریشان پنن یمن جبن ہند خاطر یمائی گاس کھین تو کت کھین کیاز قحط سالی ہند اس عیام مگر حضرت حلیمہ رضی اللہ تعالیٰ نا بیان فرماوان دپا یل مین یم اولاد اس نیوان ساوج رچن پت اس ات باقی ہمسائے انگ اس نو یار دوست نیوان پنن پنن جب رچن پنن پنن مال رچن مگر اور یل شامن یم ساوج اس قابل اس واپس یوان باقی لکن ہن ساوج اس آسان بیت سی سبحان آسان ریوڑ من درامچ مگر سان ساوج آسان شامن شکم سیر یمن اس آسان تھنن من تیوت دود تھن اس آسان دود سید ایویزان گمین پت اس باقی ہمسائے پان وائن کت کرن پان وائن مشور کرن پت اس یمن جب رچن والن ونان ہے تی کیا شو پن پن یم ساوج نیوان تو رچنے یور حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہ سن اولاد چھ نیوان رچن
اگر چھ کلام تم کران برحق اگر پنن پہالن پنن رچن والن تم ونان صحیح مگر زمین اس اکائی گاس اس اکائی علاق اس اکائی مگر رچن والن مز اس فرق تم اس عام رچن وال مگر حلیمہ سعدیہ رضی اللہ تعالی عنہ سنجل جبس اس نظر گزر تھاوت بچپنی عالمس اندر حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم حضرت حلیمہ رضی اللہ تعالیٰ عنہ بیان فرماوان دبا گر آسم ست ساوج ست ساوج یل یہ بچہ میون گر ووت یل یہ بچہ سانس دولت خانس پر ووت ایس گئی یمن ستن ساوجن دودس برکت سبجی گر اس سانی گر دود نما شبا ست ساوج آس تیوتا دود دیوان سبجی گر اس پت سانی گر یمن ساوجن ہون دود نیوان تم اس پت چائے یا چن خاطر یہ دود استعمال کران یہ اس سوری صاحب میلاد صلی اللہ علیہ وآلہ وسلم ہند ولادت برکت یہ اس بچپنی عالمس اندر کائنات کس پیغمبر صلی اللہ علیہ وآلہ وسلم برکت یہ تو اوت نہیں حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ عنہ فرماوان یل بہ کالچن امس نو نہال بچس اسس لاگان دود دین مے اوس نہ پیوان گاش زالنچ ضرورت کینہہ مے اوس نہ پیوان لش درہر زالنچ ضرورت کینہہ مے اوس نہ پیوان چونگ زالنچ ضرورت کینہہ یوت اوس یہ ودوہا روئے نپ نپ آسان کران میون کمرہ اوس آسان امہ کہ نور سے منور گومت ات گاشس تل اس پنس بچس دود دیوان پت کور ایک زنانی سوال ایک خاتون کور سوال امس خاتون ناو کھولا سعدیہ امی کور سوال دپن اے حلیمہ غربت چ دو کات سالی ہن چ ایام گرن مل چھن تم اخراجات چک رات رات سامان لش درہر یا چونگ دزون ہن اکس آس چھت تی کران حضرت حلیمہ رضی اللہ تعالیٰ عنہ یل بوز دبنس قسم چھم خدای سن بچس نہ گر چونگ زالان بچس نہ گر لش درہر زالان بچس نہ گر شمع زالان تیل کیوں چھو چانی گر گاش آسان دزان دبنس ین یہ یتیم بچہ اس مکہ شریف پیٹ اون محمد ابن عبداللہ ان سنگ روی پیٹ چھو سو نور آسان رات رات ستابان سون گر خاص پر میون کمر چھو آسان ایمی نور کی پرتو سے منورت مجھا لاغم پت کور اہ ترجمہ محسن کشمیر حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ فرماوان قبلہ دل آپ تاب روئے اوس کعبہ گشیت عالم مشک بو دوستی و آمبر بوئے
فرودینو نور ظلمت در جهان از رخ ماه و شب گسوی اوس هر دو عالم گر شود زیر زبر میل رنج و ران هجیرش سوی اوس چند گردی گرد هر در ای علی مرهم ریش از دار وی اوس تو یہ روی انوروس آسان رات رات نپ نپ کر شباش روی ناز اوس آسان رات راتس نپ نپ کران ات کور میں عرض حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ عنہ چھو بیان فرماوان سات سات جا آسمی کت دودس گئی اس برکت سات جی گھر اس میانی گھر دود نیوان بڑی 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 ونیو سبحان اللہ گو اتن ہیکو جملہ تہ اخذ کرت اس پز پٹ امس نبی اس سے آس محبت کرا یمس راگن راگن مز آس محبت نبی یمس راگن راگن مز آس عشق رسول صلی اللہ علیہ وآلہ وسلم اس پز پڑ آس نبی سن اطاعت تہ اتباع کران تمس سے پائی نہ زہی پار پروردگار یمو یمو امس تاجدار لامکانس سی رشت جوڑ محبت کرک عشق کرک لول ورتوک اطاعت کرک اتباع کرک اہندس محبت مز گئی گم عشق کس سمندرس مز کرک گت تہد ناو آز تہ زندہ کت کرو تہد ناو اتھے پہ تہند خاطر نصیحت میان خاطر نصیحت اس ونو زبانی اوت اس محبت کران اس ونو زیوی اوت اس عشق کران نہ اس دمو ام محبت عشقک عمل تہ ثبوت پانچن نمازن کرو حفاظت روزدری کرو حفاظت زکاتس کرو حفاظت عشر صدقات خیرات دنس کرو حفاظت ذکر اذکار درود سلام نعت مناجات اطاعت اتباع یہ کرو قائم یہ کیسا نبی سبو فرمول تک پہ کرو عمل کرنش کوشش چاہے تم تجارت کے معاملات چھ چاہے تم ازواجی معاملات چھ چاہے تم نکاح کے معاملات چھ چاہے تم تعزیت کے معاملات چھ چاہے تم مرن کے معاملات چھ چاہے تم زن کے معاملات چھ چاہے تم دینی معاملات چھ چاہے تم دنیائی معاملات چھ چاہے تم کھین چین کے معاملات چھ چاہے تم وضو کرنے غسل کرنے کے معاملات چھ امن سارنی معاملات پہ کرو ساری عمل کرنے کوشش بڑی بڑی ونتو اکہ لٹ انشاء اللہ گو یم پز پہ امس ساجدار لا مکان سن محبت کر اطاعت تو اتباع کر تم تھی پروردگار زندہ تہن سیرت تھو خدائن زندہ تہن اخلاق تھو خدائن زندہ تہند محبت تھو خدائن زندہ بس عرض کران حضرت حلیمہ سے گھر کت ساوجن سات ساوجن دودس کتا برکت یہ لکٹ کا
سَتھ ژھاوجہ آسن تیوتا دود دِوان یوتا ژتجی گر ہیکن استعمال کرتھ امہ پتہ بیاکھ اکھ جملہ سیرت چن کتابن مز موجود حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہا یلیم انوارات چھ وچھان فضائل چھ وچھان برکات چھ وچھان یلی بچ گرس مز ووت تہ گرک حساب کتاب ہیتن بدلن غربتس ہیتن الوداع گسن قحط سالی ہیتن الوداع گسن شکسس ہیتن الوداع گسن باقی معاملات یم باقی عرضی یم گرس مز آس تم عرضی ہیتن پور گسنے تمن عرضی ہیتن دسخت گسن گرس مز ہیتن نو یاون یون گرک معاملات ہیتن درست گسن یل حضرت حلیمہ سعدیہ وچان ات امی ووت تمو سانو سدو سادو لوکو دپان بیچنس گچ آسن بان تسری ہش مثالا زانتو یہ کرو نتن استعمال کی البتہ تہن ذہن بیدار کرنے خاطر وون میں کت تم پاک لکن ہن ذکر کت پیغمبر نازنین سن ذکر کت پیغمبر نازنینس خدمت کرن والن ہن ذکر مگر یل پت یم انوارات وچھو پت گس منکر تہ انسان گسن کی پت گس امس دلک درواز یل گسن پت گسن دلچ دار یل گسن پت گس امس آسن ام رحمت خاطر دامن پت گس امس امو فضائلو خاطر آسن بان مگر حضرت حلیمہ سعدیہ ساری چیز ام یل یم برکات وچ وچ ام دانا خاتون کیا کام کر ام ان اک دو آب بٹ کیا آب بٹ ات آب بٹ من چلن پائے ناز رسول کریم آب بٹ من چلن پائے ناز رسول کریم صلی اللہ علیہ وسلم مگر آب دتم نارت کی دانا عقل ام اس یہ کمال وچمت انوارات وچمت فضائل وچمت ام کور ات آپس ام دت تبرکن پنن ساوجن بڑ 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 و ام دت یہ کوشر پٹ ونو پائے نازن ہند چھٹ پنن ساوجن اللہ تعالی ہن کر امہ آب کہ برکت پائے نازن ہند امہ شٹ وون ونتس یا کھور چلن وون ونتس کوشر پٹ سمجھن خاطر یہ دن پنن ساوجن اللہ تعالی ہن کر یمن ستن ساوجن تیز برکت یم روز شکمدار تم تہ روز شکمدار اما کچن تامت ریتن مز حلیمہ نظر دیوان یہ گئی گزراوان گزراوان بروٹھ کن چھ ہتھ ساوجن اللہ بروٹھ کن چھ ہتھ ساوجہ حضرت حلیمہ سعدیہ رضی اللہ تعالی عنہ اللہ اکبر ام پت فرماوان یل تہ کان عرضی آسم پیوان یل کان معاملہ آسم درپیش یوان یل کان حاجت آسم درپیش یوان پت آسس خدایس امسی بچ سنگ برکت زار پار کران مے اوس آسان زار پار مکلاو نہیں خدائن اوس آسان میانہ عرضی کورمت دسخت شباش خدائن اوس آسان میانہ عرضی کورمت ام پت ون یل یہ کائنات نبی صلی اللہ علیہ وآلہ وسلم ہنا بوڑ پہم گو ون قدم ناز ہیکان تلت ترت ہم تر بارن یم امس چانس مینس تاج دار لا مکانس بنے دود بوئے تو دود بین یم از گسان صبح صبح جب رچن خاطر تاج دار کائنات صلی اللہ علیہ وآلہ وسلم یم تم یمن دود باین سن دود بین سن نیران جب رچن خاطر کیاز ماحول اس آسان اور صاف آب ہوا اس آسان اور صاف
اما ییل پکان پکان گئی حضرت زمرہ رضی اللہ تعالی عنہ یس حضرت حلیمہ سعدیہ سن اولاد چھو چونس تو مینس نبی سن گو دد بوئی یم ییل اور اس یوان ساوجہ رچت واپس پتوس یہ حلیمہ سن فرزند بیہوان گرے یوس پت تم واقعات ون پنہ ماجہ بوزن والس گسان حیران تو پریشان بیان لوگ کرن دوپن اے مین موجہ یہ اس امس ون سون حجازی بوئے محمد حجاز اس اصلی عربس پن ناو سعودی عرب اس نت پن ناو یہ بنو پت آل سعودس پہ یل تھی تاریخ پھرو تاریخ نجدو حجاز تہ ترو پانے صف شہ ساڑ شہ ہت پھر فکر دلیل کیا اصلی اس ات ون سرس حجاز مقدس ات مز مکہ تہ ات مز مدینہ تہ اس کلحمس پہ حرمین شریف ات ون حجاز مقدس پت ہمن آسان امس بائے سن تذکر کرن ام ون ماجہ دپان موجہ سون حجازی بوئے محمد چھنا یل یہ اور ووت یمن سارجن پتہ پتہ پت یل امت خوشک وادی مز پن قدم ترو سون موجہ ات زمینس اس امی سات یوان گاس نیرت یہ وادی اس گسان سبزار یتھے یوتن کی سون موجہ یل تاج دار کلا مکان صلی اللہ علیہ وسلم شاسان یمن ساوجن پت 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 اس آفتاب کھسن تاپ اس سٹھا تیز مگر اس پنو چشمو وچان ابر ثقل اس سانس یمس بائس آسان سر مبارکس پہ چھات پہ سایہ کرت یتھے یوتن کی سان موجہ جانور ساوجاس ساول یل یہ سون بوہے اس کن جائے تشریف تاوان پت نظبان آسان یہندین پائے نازن بوس کران یتھے یوتن کی یل یہ سون حجازی بوئے پکان پکان اس پت کن کن جائے ات کن پہ ترا پن قدم ناز یہ اس موم پہ پگلان فکر اس کران یت پہ اور گسان مانڈت نرم یتھے پہ اس کن گسان یہندین پائے نازن تل نرم یم ساری برکارات برکات انوارات حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم ہند ام پت یہ حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ عنہ بیان فرماوان دون ترن چیزن ہند تذکر کران فرماوان اکہ دوہ اس میں نبی کریم صلی اللہ علیہ وآلہ وسلم کوچھ من بس بہت اپر این وت کم تام ساو شباش وت این کم تام ساول ام ساول پکان ات درائے ساوج امس مینس خانہ مالس نزدیک ام کور یہندین پائے نازن تل سجد بی دیتن مینس امس خانہ مالس سر مبارکس بوس اللہ تعالیٰ ہن تہ اس یمن جانوارن گڑے یہ الہام ترومت تم اس ہیکان بچپنس مزی بزن خدا پرزنوت کہ یہ بچہ ناشن عام بچہ یہ بچہ ہا خاص الخاص مگر تمن لکن کیا گزرو یمن نہ موجز وچھت یقین آو یمن نہ کمالات وچھت یقین آو یمن نہ فضائل وچھت یقین آو
یمن نہ شان رسالت وچھن تے یقین آو. جو لوگ اس وقت بھی اعتراض کرتے تھے اور آج بھی اعتراض کرتے پھر رہے ہیں جبکہ اس کے برعکس جانوار یوان تمن الہمی طور یہ فکر تاران یہ عام الف بے جیم دار سن بچہ کی یا خاص الخاص بچہ کان سائے نازن میٹ کران کان جانوار یوان سچ بوس کران کان جانوار یوان سچ سجد دیوان کان جانوار یوان سو سر مبارکس میٹ کران مگر امس نادان انسانس کیا گزرو یمس خدائن عقل تہ عطا کر یمس دماغ تہ دتن یمس سوچ و بچار تہ دتن مگر تمس چھن ون تہ امس پیغمبر سن شان تہ عظمت فکر تاران ون چھا یمو ساوجو کھوت سو ز قدم اکنے کن کہین ون یل یم واقعات یم مے عرض کر ون یل یم اشارات یم مے عرض کر ون یل یم خارق العادت چیز خارق العادت کتھ یل یم پگہ کت ون نبر درائے ون لوگ یمن ہمساین تہ پتہ ون لوگ یورکین روزن والن تہ پتہ ون لوگ محلہ والن تہ پتہ ون لوگ گام والن تہ پتہ ون لوگ علاقہ والن تہ پتہ کیاز اگر کان کات چھپاو کتس کالس چھپاو بل آخر یہ رز کات تہ کن نت کن دہ نبر نیران تو خدا دین نجات بر کات تہ کن نت کن دہ نبر نیران ہمسائے بوزان رشتہ دار بوزان محل وال بوزان علاقہ وال بوزان ون یہ علاقس ات ات گامس ات ات بستی پتہ لگ پتہ اگر کانس تکلیف اس آسان ووتمت یم اس یوان حضرت حلیمہ سن گھر پتہ امس لکٹس بچہ سن دست پاک امس بیمارس تھاوان پیٹھ امکہ برکت اس اللہ تعالی امس بیمارس کران شفا بڑی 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 ون سر یہ شان رحمت للعالمین صلی اللہ علیہ وآلہ وسلم اتی اوت نہ کی بلکہ کتابن مز آمت یل کانس اوت اس بیمار گسان یا ساوج اس بیمار گسان پتہ امس اونٹس یا امس ساوج حضرت حلیمہ سنگس سہنس مز انان یہ بچہ کجوک نبر پتہ ام سن دست پاک تلان امس اونٹس پہ تھوان یا امس بیمار ساوج پہ تھوان امکہ برکت اس اللہ تعالی امس اونٹس یا امس بیمار ساوج شفایت کاملہ عطا کرا شباش کیا ہو شفائے کاملہ عطا کرن دن وہ اللہ تعالی مگر میں کور پتمی جمعہ تہ تہندس خدمت من عرض ات بنائی ذریعہ تو سبب خدایا ونکس پریت کا انسان اس ڈاکٹرس نش گسان کیا زنت مے تکلیف یہ دی دوا مینس دادس بن شفا مگر ات من یہ یتیم کہ ات انجیکشن کس آب قطرس من ات دوا پھلس من ات دوا بوتل من ات من دراصل اللہ تعالی ہن پن شفا تھومت پوشید کت کرو مے دیو جواب بس تھی فکک مسلہ ونان بس شریعت کت تھی ونان اس دوا ٹھانڈ چن وز دوا پھوڑ کھین وز انجیکشن کرن وز یہ یقین آسان کہ ان کی برکت کر اللہ تعالی شفا گو ات من خدائن تھومت پن شفا مزمر توے چھ ڈاکٹرس گسان توے چھ حکیمس گسان توے چھ طبیبس گسان یل چان ات پل مز توگو شفا تھاون یل ات انجیکشنس مز توگو شفا تھاون یل ات شربتس مز توگو شفا تھاون یل ات دوا بوتل مز توگو شفا تھاون یہند خاطر دہ تو راہ پود کرن تہندین دست نازن مز آشنا یہ شفا مسلمان گزرو چونس یقینس گزرو چونس اعتقادس چکن تک پن پان ٹیکنالوجی
ژےٚ کُن تھا پَنُن پان اِنجَکشَنن دوا پھلٮ۪ن ٹیسٹن تہٕ دوا بوتلن، تَتہِ چھُکھا ژٕ یِہوے یقیٖن ہیٚتھ گژھان اَتھ منٛز چھُ شفایہِ خۄدا؟ ییٚلہِ پیغمبر سٕنٛز کٔر کَتھ تَمہِ ساتہٕ کیازِ چھُے نہٕ ہٹِس وَسان؟ ییٚتہِ ییٚتہِ بغیر حاج مولا کینٛہہ یِم سٲری چیٖز ہضم گٔیی، ییٚتہِ ییٚتہِ میادٕ دوا کھٮ۪نہٕ ورٲیی یِم چیٖز ہضم گٔیی، ییٚلہِ پیغمبر سٕنٛز شفاعتٕچ کَتھ آیہِ، ییٚلہِ پیغمبر نازنیٖن سٕنٛدٮ۪ن برکاتن ہٕنٛز کَتھ آیہِ، تَمہِ ساتہٕ کیازِ چھُکھ آسان دۄدَس کٔنٛڈۍ ژاران؟ کیازِ چھُکھ ییٚمہِ اِتحاد منٛز پَنُن پان ژٲرِتھ کَڑان؟ کیازِ چھُکھ یہِ سواجہِ عظمہ منٛز پَنُن پان ژٲرِتھ کَڑان؟ کیازِ چھُکھ بَڑِ جماعت منٛز پَنُن پان علاحدٕ کَڑان؟ نبی سٕنٛدِ عظمتُک توفیٖق گژھِ اِنسانَس آسُن، سۄ عظمت گژھِ فِکرِ تَرٕنۍ۔ یہِ چھُ بَجَر چانہِ خٲطرٕ، بَجَر میانہِ خٲطرٕ، اگر أسۍ أمِس نبی سُنٛد شان تہٕ عظمت فِکرِ تَرِ، ورنہ تَتہِ چھُ سَمجمُت چانہِ میانہِ کھۄتہٕ برونٛٹھ جانوارو، تَتہِ چھُ ژھارجو سَمجمٕژ عظمت، اوٗٹو سَمجمٕژ عظمت، گُریو سَمجمٕژ عظمت، کَنیو سَمجمٕژ عظمت، کُلیو سَمجمٕژ عظمت، أسۍ ٲسۍ وٕنہِ دُنیاہَس یِنے۔ یِمن چیٖزن نہٕ اَسہِ نِش بیٚکارٕے چھُ، اوٚن لوگوں نے حضوٗر صلی اللہ علیہ وسلم عظمت کے سامنے ہتھیار ڈال دیے، پتھروں نے سلام بھیجی، درختوں نے سلام بھیجی، جہاں جہاں سے گئے سبزہ اگایا، علاقے آباد ہو گئے، وادیاں آباد ہو گئی، تجہاں چھُ کَنیو تہٕ کَنیو تہٕ کریلو تام یہِ پیغمبر سَمجمُت، یِہنٛدِ عظمتٕکۍ ڈنٛکہٕ بَجیمٕتۍ، یِمن پٮ۪ٹھ سلام سوزمُت، یہِ حظ چھُ بَجر سٲنسٕے ڈیٚکس اگر اَسہِ تہِ تَگہِ سَمجھ۔ کیازِ تِم نہ چھِنہٕ خاص پٲٹھۍ کٲنٛسہِ ہِنٛدِ خٲطرٕ رحمت، تِم چھِ وما ارسلناک الا رحمتا للعالمینن ہٕنٛدِ خٲطرٕ رحمت اللہ۔ تہٕ بہٕ چھُس عرض کران، زٕ ؤری گٔے وۄنۍ ادا حضرت حلیمہ صادیہ سٕنٛدِ گرِ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمس سۭتۍ دۄد چنُک زمانہٕ ووت اختتام، وۄنۍ ؤژھ یہِ، دوٚپُن یہِ بَچہٕ نِمہن امانتہٕ سان پننہِ ماجہِ واپس، مگر دِل چھُکھ نہٕ مانان بٲژن پانٛژن، کیازِ گرٕ گوٚو نہٕ مُنور، گرٕ گوٚو نہٕ آباد، لاکھور ما گژھِ اِنسان آسُن، احسانس ما گژھِ کٔنۍ بدلہٕ دِنۍ، احسانس ما گژھِ لیٚکھ واپس کَڑٕنۍ، احسانس ما گژھِ یورٕ مُشتہٕ ہاوُن، احسانس گژھِ کوٗشِش کَرٕنۍ یہِ احسان گوٚژھُس بہٕ نَکھٕ والُن۔ ییٚلہِ وۄنۍ أمۍ بَچہٕ سٕنٛدِ آمد کہِ برکتہٕ خلیٖمَس اللہ تعالیٰ ہن یہِ بوٚڑ احسان کوٚر، کَتہِ گژھِ أمِس ماجہِ وۄنۍ یہِ برکت پَنٕنہِ گرِ کَڑٕنۍ، گژھِ سا بردار۔ مگر حُکمَس چھُ تعمیٖل کَرُن، آیہِ دوان تہٕ دوران وٲژ مَکَے موسمہ نبی کریٖم صلی اللہ علیہ وآلہ وسلمَن ہِنٛزِ ماجہِ نِش تہٕ کوٚرُن یہِ اَمانت حضرتِ آمِناہَس حوالہٕ، حوالہٕ کٔرِتھ ووٚننَس، دوٚپنَس آمِنا مےٚ اوس عرضا اَکھ چٲنِس خدمتَس منٛز، وۄنۍ کٔر مےٚ أمِس دۄن ؤرِیَن خدمت، وۄنۍ روٚچھ مےٚ یہِ، وۄنۍ پول مےٚ یہِ، چھوٚلمَس شُکمَس، خۄدایَن کٔرنَس بہٕ تہِ پَنٕنۍ گرِ آباد أہندِوٕے برکاتو سۭتۍ، أہندی طُفیل، أہندی رحمت کہِ برکت، یِہوے بَچہٕ آو خۄش نصیٖب سون گرٕ، أسۍ تہِ کٔرۍ پروردِگارن مُنور۔ مگر مےٚ چھُ تَگان زانُن عربُک ماحول چھُنہٕ وُنہِ ٹھیٖک، ییٚتہِ چھِ وُنہِ حالات تِتر بِتر، ییٚتہِ چھُ خۄشک سٲلی، ییٚتہِ چھُ گوٚمُت اربس گۄسوٲنۍ توٚمُل، گۄسوٲنۍ توٚمُل کیاہ گوٚو، اَتہِ ٲس نہٕ پَتہٕ سۄ اربہٕ کِس مین ٹاونَس منٛز سۄ مادری زبان روٗزمٕژ کیٚنٛہہ، اَتہِ اوس اکھ اَکہِ طٔریٖقُک عربی وَنان، بیٛاکھ بیٚیہِ طٔریٖقُک عربی وَنان، بیٛاکھ بیٚیہِ طٔریٖقُک عربی وَنان۔ دوٚپنَس ییٚتہِ گژھِ أمِس بَچَس بول بوش کَرنَس منٛز پَگاہ بول چوٗک، لِہذا بہٕ نِمَن یہِ توٗرۍ، تَتہِ چھِ اَسہِ شوٚد عربی زبان وٕنہِ موٗجوٗد، یہِ ہیٚچھِ پوٗرٕ پٲٹھۍ عربی زبان، تاکہِ عربی کَرنَس منٛز گژھِ نہٕ ییٚمِس پَتہٕ دِقت گژھٕنۍ کیٚنٛہہ۔ یور چھُ مُختٔلِف مُلکو پٮ۪ٹھ مُختٔلِف تٲجِر یِوان، مُختٔلِف سِٹیٹو پٮ۪ٹھ مُختٔلِف لُکھ یِوان، ییٚتہِ چھُ وۄنۍ عربی یَس منٛز تہِ کیٚنٛہہ کَتھ، اَجہِ ہور چَلان، اَجہِ یور چَلان، أمِس دِمو مٲرۍ مٔنٛز زبان، أمِس کَرو دیکھ بال داوگی نِش بَچہِ، باقٕے چیٖزو نِش بَچہِ، مانَکھ نہ
میون بیٚیہِ کینٛژس ٹایمس دی ہن یہِ بچہٕ أسۍ کرہوس خدمت. حضرت آمنہ رضی اللہ تعالیٰ عنہا گٔے امہِ خٲطرٕ تیار تہٕ حضرت حلیمس کوٚر بخت خۄدایَن بیٚیہِ بیدار. کٔرِن اللہ تعالیٰ تُہُنٛد بخت تہِ بیدار، میون بخت تہِ بیدار. الحمد لله الذي خلق نور نبينا محمد صلى الله عليه وسلم قبل كل شيء فبعثه شاهدا داعيا مبشرا خاتم الانبياء على الاطلاق، فهو ابتداء عالم الوجود والانتهاء، فمن يحب الله ويريد ان يكون محبوبه فليتبع بسنة هذا المحبوب المطلوب من خلق الافلاك وآدم وما سواهما، يحبه الله فيحبه اهل الارض والسماء، والصلاة والسلام على الرسول الكريم الذي جاء بالرحمة والضياء وأهل بيته الطاهرين وإطرته الطيبين الذين جعلت محمدهم محمده صلى الله عليه وسلم، وعلى من ورد به القرآن ونتقت به السنة الثابتة عند العلماء، وعلى الأولياء الكاملين المكملين الأفضلين الذين فازوا إلى الدرجات العلى بمتابعته وأحياء سنته العليا، ولك الشوء على طلوب الواصلين نقش محمد وجددوا دين لمودة، فنالوا من الفضائل ما لم ينل الآخرون، ذلك فضل الله يؤتي من يشاء. ونشهد أن لا إله إلا الله وحده لا شريك له في الذات والصفات والأفعال والأسماء، ونشهد أن سيدنا ونبينا محمدا عبده ورسوله جد الشهداء الذي جعل مولده الشريف في شهر المبارك ربيع الأول شهر البركات والأنوار والبهاء، فطوبى لمن استقبله بكمال الشوق والذوق ومحبة بكثرة الصلاة واللزوم السنة بالسائر في سائر الأحوال على ما هو المأثور من السلف والصلحاء صلى الله عليه وعلى آله وصحبه نجوم الاهتداء والاقتداء. أما بعد، عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى؟ قال: من أتاني دخل الجنة، ومن عصاني فقد أبى. رواه البخاري. فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. بارك الله لنا ولكم بالقرآن العظيم ونفعنا وإياكم برات وذكر الحكيم، إنه تعالى جواد كريم ملك بار رب رؤوف رحيم علي عظيم.
الحمد لله نحمد ونستعين ونستغفر ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله وصفيه وخليله. اللهم فصل وسلم وبارك على هذا النبي الكريم ورسول سيد سند العظيم سيدنا محمد وعلى آله وصحبه وسلم تسليما كثيرا، خصوصا على أفضل البشر بعد الأنبياء بتحقيق سيدنا أبي بكر الصديق، وعلى الناطق بالحق والصواب سيدنا عمر بن الخطاب، وعلى جامع آيات القرآن سيدنا عثمان بن عفان، وعلى مزر العجائب والغرائب سيدنا علي بن أبي طالب، وعلى الإمامين الهمامين السعيدين الشهيدين أبي محمد الحسن وأبي عبد الله الحسين، وعلى أمي ما سيدة النساء فاطمة الزهراء رضي الله تعالى عنها، وعلى أمي الشرفين بين الناس أبي أمارة الحمزة وأبي الفضل العباس، وعلى سائر الصحابة والتابعين رضوان الله تعالى عليهم أجمعين، وعلى الإمام العظم الفقيل أبكم سيد علماء العالمين إمام أئمة المسلمين عارف قوامد السنن والقرآن أبي حنيفة النعمان، وعلى سيدنا الشيخ عبد القادر الجيلاني والسيد علي الحمداني والسيد بهاء الدين نقشبندي البخاري ورضي الله تعالى عن جميع العلماء والأولياء والصلحاء والعارفين الذين بذلوا جهدهم بعبادة رب العالمين. اللهم انصر جيوش المسلمين وصاكر الموحدين، اللهم اهلك الكفرة والمشركين أعداءك أعداء دين، آمين يا رب العالمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات برحمتك يا أرحم الراحمين. اللهم انصر من نصر سيدنا محمد صلى الله عليه وسلم، واجعلنا من عباد من خضر دينه صلى الله عليه وسلم، ولا تجعلنا من تعدل عباد الله رحمكم الله، إن الله يعمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر والله يعلم ما تصنعون. سب کرو گڈ سری مکمل بی اگر کانش موبائل فون سوچان برائے کرم تھجو سائلنٹ موڈس پٹھیا سوچ کرو آ گسو سری کھڑا تے سب بندی کرو گڈ اہتمام بسم اللہ توکل الله اكبر الله اكبر الله اكبر الله اكبر، اشهد ان لا اله الا الله اشهد ان لا اله الا الله اشهد ان محمد رسول الله اشهد ان محمد رسول الله حي على الصلاه حي على الصلاه حي على الفلاح حي على الفلاح قد قام الصلاه قد قام الصلاه، الله اكبر الله اكبر لا اله الا الله. الله أكبر بسم الله الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين.
والزيتون والطور سينين وهذا البلد الأمين لقد خلقنا الإنسان في أحسن تقويم ثم رددناه أسفل السافلين إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون فما يكذبك بعد بدين أليس الله بأحكم الحاكمين الله أكبر سمع الله لمن حمدا الله أكبر الله أكبر الله أكبر الله أكبر الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ولا يحض على طعام المسكين فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون ويمنعون الماعون الله أكبر سمع الله لمن حمده الله أكبر الله أكبر الله أكبر الله أكبر Come on, Lord. Come on, Lord.
السلام عليكم ورحمة الله السلام عليكم ورحمة الله استغفر الله العظيم استغفر الله العظيم استغفر الله الذي لا إله حي القيوم وأتوب إليه وأسأله توبة اللهم أنت السلام منك السلام وإليك أرجع حينا ربنا بالسلام وادخلنا دار السلام تبارك ربنا وتعاليت يا أعوذ بالله من الشيطان الرجيم الله لا إله حي القيوم لا تأخذه سنة ولا نوم له ما في السماوات وما في الأرض إن إلا بإذنه يعلم ما بين أيديهم وما خلفهم ولا يهدون بشيء من علمه إلا بما وسع كرسي السماوات والأرض ولا يعوده حفظهما وهو العلي العظيم لا أنت سبحانك إني كنت من الظالمين لا كنت من الظالمين لا إله سبحانك إني كنت من فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين برحمته أرحم الراحمين يا راحمين يا صلوات الله
عليك صلوات يكناس سال سوني تليهم ميزوني غروني وندهاي كيبيل كروني صلوات عليك يا نبي سلام يا رسول سلام عليك يا حبيب سلام عليك صلوات الله عليك صلوات مال کر خائن لنس لال جرح تلپا دنیب مرحی صلوات علیکا یا نبی سلامت آه یا رسول سلام علیکا یا حبیب صلوات علیکا صلوات من بحال جانه دود سین لال جانه بلها بقول جانه صلوات علیکہ یا نبی سلامت يا رسول عليك يا حبيب سلام عليك صلوات عليك صلوات الله عليك يا رسول الله والسلام عليك يا حبيب عرش ملائك يا شادمان حمدا حمدا پر انسان اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیکہ یا حبیب پیش کر عاشقوں جانو جگر از چون میلاد خیر البشر اللہ صلی اللہ علیکہ یا رسول اللہ وسلم سور شیطان اسمال نئی آو ناری حسد اسمز وال نئی آو اللہ صلی اللہ علیکہ یا
رسول الله وسلم عليه بيوايش جن خاك برسار از چون میلاد خیر البشر الله صلی الله علیک یا رسول الله هزار درود و هزار سلام بزاد محمد علیه بواد ورد جان و دل صبح و شام علیک سلام زمبی آغفار و سرحد یا ستار زندہ رزقی یا رزاق یا رحمان یا رحمان وقت بلتا و بقبل الموت یا غفران کا بعد الموت انت الہادی انت الحق لیس الہادی اللہ وصلی اللہ وسلم علی سیدنا محمد و علی آلہ و اصحابہ و ازواجہ و ذریاتہ و اہل بیتہ کلہم اجمعین ربنا اغفر لنا و لاخوان الذین سبقونا بالایمان ولا تجعل فی قلوبنا غلا للذین آمنوا ربنا انک رؤوف رحیم و جمیع حضرات اولیاء اولین و الاخرین رضوان اللہ تعالی علیہم اجمعین اللہم ارزقنا شفایت و عنایت و حمایت فی الدین و دنیا و الاخرہ و اوصل الی ارواحهم ثواب سورۃ الفاتحہ مالک الناس اللہم صلی علی واصحاب سیدنا محمد مبارک وسلم علیہ بسم اللہ الرحمن الرحیم الحمدللہ رب العالمین الرحمن بسم اللہ الرحمن الرحیم قل هو اللہ احد اللہ الصمد لم یلد ولم یولد ولم یکن له کفوا احد بسم اللہ الرحمن الرحیم قل هو اللہ احد بسم اللہ الرحمن الرحیم قل هو اللہ احد اللہ الصمد اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحبه سيدنا محمد وبارك وسلم یا اللہ یہ سورہ فاتح سورہ اخلاص درود شریف پڑھن کر قبول بعد قبولیت امک ثواب واتنا حضرن ہندن حقدار حضرن ہندن امیدوار یمو از خدیات سوجمت پروردگار تہندن حقدار کر مغفرت یا اللہ تہندن امیدوار کر مغفرت یم زانوک یم نزانوک تمن کر درجات بلند یم پرس یہس قبرن مز یا اللہ ولک پن رحمت سوچ ولک پن مغفرت سوچ از سوز دائد لدن داجن دوا از سوز مرزدارن مرزن شفا از کرزدارن کرزس ادا از کور مالن سور سامان یمن کور گبر گرن مز گمت روز روز خدایا از سوز تمن خریدار یم نخو تم کروخ آباد یم بے اولاد تمن سوز اولاد یمن سوز تمن ہاو رت بہار سانن اولادن اصل ہدایت یم یت خانے خدایا شہدیات سوزان یمو یت ین والس مولودس لول بر پروردگار یہند حاجات کر روا یہند مطالب کر روا امین کرن وال کروخ آباد منگن وول کرن آباد سان دینی دنیای حاجات کر روا سانن دینی دنیای ارضین کر دستخط طالب علم کرو کامیاب بے روزگارن سوز روزگار بیکارن سوز کاربار یم یت مجلس من تنگ دست پروردگار کرو وسط دس یمن حاجت تمن کر روا ماجن بنن کورن کر پرد پوشی یہند حاجات کر روا یہندن ارضین کر دستخط یم یت مجلس من ریش سفید بزرگ ات در در دور دور پہ لور ڈکھر ڈکھر یور نماز پرنے پروردگار یمن تھاؤن کوٹھن موجود ہوٹ چشمن تھاؤ پوشون گاش یا اللہ صحت کامل کروخ عطا شفا کامل کروخ عطا میان
سانین والدین انسان یمن گمت گزریمت تمن کر مغفرت آمین کرن مول بسلامت آمین کرن والن ارضین دسکت آمین کرن والن حاجت روا یور آمتن کر بوڑ دستگیری یا اللہ تھاو در امن و امان کشیر ہند سالس پہ کر رحم کشیر ہند روزن والن پہ رحم مگن سے امن و امان کر عطا اتحاد و اتفاق کر عطا پروردگار ظالمن ہن ظلم نش نجات جبرن ہن جبر نش نجات حزدن ہن حزد نش نجات سارنی مسلمانن تھا بصحت و سلامت پروردگار سوئ خان کر آباد یا اللہ سون بسی کرن آباد یا اللہ سون علاقہ کرخ آباد سارنی مسلمانن تھا بحفاظت یم حاجات تم کر روا یم مطالب تم کر روا سانن گنہن کر مغفرت سون صحب خطا کر معاف یم دور نزدیک پہ یور یوان لول سان یم حاجات تم کرخ روا یم مطالب تم کرخ روا یمو پتمہ جمعہ پہ آز تان دعا کرنے ذمہ داری تھمز پروردگار تہند حاجات روا تہذن عرضین کر دستخط تہند مطالب روا یل تل نیز با ایمان سکرات الموت سہل تو آسان باقی ثواب تقبیر اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر ولله الحمد.